لگے میانہِ کلمس، ژےٚ مےٚ بوٗد گردِ نالنس لگے، گردِ نالنس۔ نیہ گٹن منٛز جلوٕ ہٲوِتھ دل کوٚرو دیوانہٕ میون، دل کوٚرو دیوانہٕ میون۔ اکھ ذرا بے پردٕ تھوو گردِ نالانس لگے، گردِ نالانس لگے۔ پردٕ روٚس دیو، پردٕ تھوو گردِ نالانس لگے، گردِ نالان۔ میانہِ کلمس ژےٚ مےٚ بوٗد گردِ نالانس لگے، گردِ نالان۔ ہردٕ سونتھے ژٕے مےٚ للوو، چانہِ درٛے چھم چانہِ کل، چانہِ درٛے چھم چانہِ کل۔ زۄلہٕ گٔژھِتھ بے ژورِ تھوو گردِ نالانس لگے، گردِ نالانس لگے۔ میانہِ کلمہٕ ژےٚ مےٚ بوٗد گردِ نالانس لگے، گردِ نالانس لگے۔ اللهم طهر قلوبنا من النفاق وأعمالنا من الرياء وألسنتنا من الكذب وأعيننا من الخيانة، فإنك تعلم خائنة الأعين وما تخفي الصدور۔ بہرحال، مختصر 5 منٹ آیہِ مےٚ دِنہٕ، تِم آسن سپدِمٕتۍ اختتام۔ الغرض، ییٚمہِ مجلس ہُنٛد مُدعا مقصد چھُ یِہوٚے کہِ اصلاح ہر أکِس اِنسانس۔